تیرے ہاتھ میں میرا ہاتھ ہو، ساری جنتیں میرے پاس ہو، تم جو ساتھ ہو، پھر کیا یہ جہاں، تیرے پیار میں ہو جائے فنا۔ اگر تۄہہِ بیسٹ آیڈیا چھُو ضروٗرت، تیٚلہِ گوٚو کرُن کنٹیکٹ AI یَس سۭتۍ۔ میٲنۍ ہی آیڈیا دی نہٕ کٕہٕنۍ۔ ٹوٹھا۔ أکہِ ووٚتھ أکِس آیڈیا۔ ٹوٹھو۔ اکھ۔ او، مگر من چھوتھس۔ کیٛاہ حظ یہِ؟ من چھوتھس کُنہِ لایق تھوتھس۔ کیٛازِ؟ ژٕ وَن تو مےٚ یِمن نذیر احمدن یِمن چھانن کیٛاہ چھُتھ ووٚنمُت؟ یہِ مےٚ دوٚپُکھ یِم ٲسۍ کران پَش۔ آ۔ مےٚ دوٚپُکھ اَتھ کٔرِو شو تالہٕ کُن۔ اَوا۔ مےٚ دوٚپ ترٛٮ۪ن ژورن ؤرین روزِ تالہٕ کُن، پتہٕ کرن ترٛےٚ۔ ماسنی بیقلگی کران، خۄدا ژانتن گرٕ۔ ہتا۔ یِمن چھُ گام تتہِ تھو تھو کران۔ آ، تتھ خٲطرٕ تہِ چھُ مےٚ آیڈیا۔ تتھ گوٚو ٹیٖن رٹُن بٕتھِ، تھۄکھ پٮ۪ن ٹیٖنس۔ زوے وَنٛدے، نٮ۪بر مےٚ نیرنہٕ، مےٚ ما منٛدچھاو۔ ہتا نہ، أنٛدرٕ کَنہِ کیٛاہ کرٕ؟ أنٛدرٕ کَنے بیٚہہ، أنٛدرٕ کَنے پھٹ، أنٛدرٕ کَنے مر۔ ہتا ییٚتہِ ٲسٕم خانٛداری، اتھ ما سۄ روٗز نہٕ۔ اہن سۄ مٲر مےٚ، سۄ مٲرٕتھ ژےٚ پننیو کرتوٗتو، پننیو۔ نہ، مےٚ کیٛاہ کوٚر؟ کیٛاہ سختی أنۍ ژےٚ؟ ہتا کۄس سختی؟ مےٚ کۄس سختی أنۍ؟ تَلہٕ سۄ ٲس بٮ۪مار، ژےٚ لوگتھس سۄ زانٛہہ دوا پھوٚل؟ سُہ کھیوٚوا مےٚ پانس زانٛہہ؟ بہٕ چھُس بٮ۪مار، ژےٚ اوٚنتھا مےٚ زانٛہہ دوا پھوٚل؟ مےٚ کھیوٚوا پانس زانٛہہ؟ ژےٚ اوٚنتھا مےٚ زانٛہہ نالُک تُکُس، دوٚپُتھ یہِ چھُ مےٚ نیٚچوٗ؟ نہ، مےٚ لوگ پانس۔ تی دوٚپ مےٚ، وَننایَکھ پوٚز پوٚز، دٮ۪ماغ چھُ کران خراب پتہٕ۔ مگر تۄہہِ ہا چھُو نافرمان اولاد، نافرمان۔ بہٕ یِمے خلیل احمدس آیڈیا دِتھ۔ ژورن دۄہن چھُس بہٕ یِوان ڈیوٹی پٮ۪ٹھ، تَتھ تہِ چھِکھ نہٕ دِوان آرامٕے کرنہٕ۔ وۄنۍ کیٛاہ کرٕ اَمہِ کھۄتہٕ؟ پگاہ چھُم بیٚیہِ ییٚکیٛاہ گژھُن، دۄہس آیاس۔ السلام علیکم خلیل احمد۔ السلام۔ وَل، وَل، بہٕ کرٕ ژےٚ وۄنۍ پوٗرٕ کَنۍ فون۔ السلام۔ ٹھیٖک۔ خٲرٕے چھا، احسان؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ مےٚ بوٗز گرِ۔ مےٚ بوٗز ژٕ چھُکھ آمُت چھُٹی۔ اَدٕ کیٛاہ؟ مےٚ دوٚپ، ہتا مےٚ چھُ واتُن۔ ہے، نہ حظ، اَہَن، کیٛازِ؟ اَسہِ اوس سانٮ۪ن جدن اوس پانہٕ ؤنۍ۔ خبرا خبرا۔ اَوا، ژےٚ کوٚرُتھ مگر، محنت کۭژاہ کٔرٕتھ ژےٚ، اللہ تعالیٰ دِنی چھاو۔ مکان بنووُتھ۔ وٕچھِو اَتھن کیٛاہ۔ بہٕ کوتاہ خۄش گوس، بہٕ کوتاہ خۄش گوس، کیٛاہ وَنہٕ۔ مگر أکِس چیٖزس پٮ۪ٹھ گوٚو مےٚ چٲنِس زبردست گوٚو مےٚ دِل۔ کیٛازِ؟ خٲرٕے چھا؟ یُس ژےٚ یہِ خانٛدر کوٚرُتھ نا، اَوا۔ نکاح۔ آ۔ یہِ کھوٚتُے نہٕ مےٚ۔ کیٛازِ؟ ژٕ وَنے برونٛٹھ کَنہِ کیٛازِ؟ لیٚکھ تھۄکھ، یہِ گٔژھ آسٕنۍ برونٛٹھ کَنہِ۔ نہ حظ، کیٛازِ؟ مےٚ چھُ دِل صاف۔ سۄ شریٖف کورِ ہن چھِ، مےٚ 6 ؤری گٔے آز تٔمِس سۭتۍ، نکاحٕے کٔرۍ۔ نہ، مگر کیٛازِ؟ کیریکٹر ما چھُس؟ کیریکٹر لیس چھَنہ۔ ہے، نہ سا، یِم کٔمۍ ووٚنُے ژےٚ؟ نہ، مےٚ نٮ۪برٕ کر معلوٗم، بہٕ کیٛاہ غلط وَنہٕ یا؟ ہتا، مےٚ چھَنہ پَے، بہٕ زانَکھ تِم موٗلہٕ۔ نہ حظ، مےٚ گرٕ، گۄڈٕ کٔرۍ مےٚ تِم، مےٚ دوٚپ، بہٕ وٕچھ یِم کِتھۍ چھِ۔ گۄڈَے ٲسۍ تِم اَصٕل، پَتہٕ یَنہٕ پٮ۪ٹھ تٔمۍ ژےٚ سۭتۍ کوٚر نا، تَنہٕ پٮ۪ٹھ ڈَلے سۄ وَتہِ۔ ہے، نہ حظ، سۄ چھِ شریٖف کورِ ہن۔ نہ، وۄنۍ ژےٚ کیٛاہ آسی خیال روزان شامَن، ژٕ تہِ آسَکھ لگاوان دوا رژھا، پَتہٕ کوٚت؟ ہے، نہ سا، کیٛاہ گوٚوُے ژےٚ؟ بہٕ نہ سا چھُس چٮ۪وان، ژےٚ کیٛاہ گوٚوُے؟ ہتا کیٛاہ چھُکھ وَنان؟ اَدٕ نیر نٮ۪برٕ کر تہٕ معلوٗم نا، مےٚ ووٚن یا۔ مگر یہِ کیٛاہ وَنان یہِ؟ یہِ شریٖف کورِ ہن چھِ، مگر بھروسہٕ تہِ چھُنہٕ کینٛہہ۔ یہِ تہِ وَنہِ نہٕ اَپُز کینٛہہ۔ مےٚ باسان، بہٕ لاگہٕ نٔو شٲٹ، یِم نظرٕے دِتھ تَتہِ۔ ہے، اگر نہٕ تۄہہِ پَتہ آسوٕ، بہٕ چھُس شریٖف، ہے، نٮ۪بر نیٖرِو نٮ۪بر۔ ہے، نٮ۪بر کَتہِ چھِو؟ ہے، نٮ۪بر نیٖرِو نٮ۪بر، کَتہِ چھِو؟ خلیل احمد، کیٛاہ، خلیل احمد، کیٛاہ دٔلیٖل؟ نہ حظ، آرام سان پٔکِو، ژٕ چھُکھ زَن جلد بٲزی منٛز، کیٛاہ دٔلیٖل، خٲرٕے چھا؟ ہے، نہ حظ، کَتہِ چھُے مول، کَتہِ چھُے؟ مول اوس ییٚتہِ، کیٛازِ دٔلیٖل؟ ہے، نہ حظ، چوب حظ پٮ۪نَے، ژٕ چھُکھ نہ وٕچھان تٕرپَچ۔ یا چوب دِتنی، کیٛازِ دِتنے چوب؟ نہ حظ، تٔمۍ نہ حظ دِتۍ، دیٛاونٲیِن۔ یہِ کَتہِ دیٛاونٲینی چوب؟ ہے، نہ حظ، مےٚ کَرے نا نِکاح، کَرییِم نا۔ دٔلیٖل کیٛاہ؟ ہے، نِکاح کَرییِم نا۔ اَوا۔ کورِ أکِس سۭتۍ۔ اَوا۔ ہے، تِمو دوٚپُن سۄ چھِ خراب۔ ہے، بہٕ گوس تور تِمن، تِمن کَڑِ مےٚ تَتہِ لٮ۪کہٕ زٕ ژور دروازس پٮ۪ٹھ۔ ژےٚ چھُیا پنُن مایِنٛڈ سیٹ ٹھیٖک؟ ہے، پنُن حظ چھُم ٹھیٖک، تٔمۍ سٕے چھُ خبر کیٛاہ۔ ینہٕ پٮ۪ٹھ تٔمِس سۄ خانٛدارِنۍ گُزرے نا، تنہٕ پٮ۪ٹھ چھُ تٔمِس تھوڑا دٮ۪ماغ نا پیدل۔ سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ، تٔمِس چھُ یِوان وننہٕ یِہوٚے مشور پشور، سُہ دِوان غلط مشور سارنٕے، تٔمۍ سٕنٛدِس گژھِ نہٕ سَنُن۔ ژٕ چھُکھ نا وٕچھان وۄنۍ؟ ژےٚ اگر تٔمۍ وَنیٛاوُے، ژٕ ییٖزِ ہا ڈایریکٹ مےٚ نِش، ژےٚ کَتھ اوسُے تٔمِس کورِ نِش گژھُن گۄڈٕ؟ ہے، جذباتن لاوُس نا لَے۔ مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن، بہٕ وَنہٕ تٔمِس پانے، نیٖرِو تُہۍ رۄبَس حوالہٕ، نیٖرِو۔ ژےٚ چھے حالت کٔرمٕژ تٔمۍ خراب۔ ہے، نہ سا ختمٕے کوٚرنَس۔ کاش میرا دل بھی کوئی کاغذ کا ٹکڑا ہوتا۔ ٹوٹھ، ٹوٹھ، یہِ اوس خلیل آمُت۔ اَدٕ یہِ آسی دَپنہِ آمُت، اَتھ کیٛاہ، أمِس چھُنا خانٛدر؟ ہے، ترٛٹھ چھے دَپنہِ اوس آمُت۔ یہِ اوس شِکایت کرنہِ آمُت۔ کیٛاہ شِکایت؟ تٔمِس آیہِ ریٖلہٕ آسہٕ کَرِمَژٕ تِمو ہوریو۔ کیٛاہ؟ دوٚپُن، ہے، ووٚنُم، یہِ سۄ چھے خراب کوٗر۔ نہ، نہ، مےٚ کَتہِ؟ نہ، ووٚنتھسے دَپان مےٚ کَتہِ؟ اَدٕ مےٚ گِنٛزاس۔ نہ، گِنٛداتَس کیٛاہ؟ ژےٚ وٕچھتو، اگر مےٚ تٔمِس فوٹو آسہِ ہا نہٕ تُلمُت، اگر، بہٕ چھُس دَپان، اگر سُہ تھانَس پٮ۪ٹھ گژھِ تِتھَے پٲٹھۍ، ژےٚ نَے زانٛہہ گژھی ضمانت۔ نہ، مےٚ کَتھ چوب دِتِس ہوریو تہٕ مےٚ گژھِ نہٕ ضمانت۔ نہ، تٔمِس ہے پینٹ شرٹ ٲسۍ رِگال کٔرمٕتۍ تِمو۔ نہ، اَدٕ مےٚ کیٛاہ؟ وۄنۍ چھُسی نہ وَنان مہربٲنی، اَوَے چھُسی وَنان مَس نیران نٮ۪بر۔ اچھا، تُلہ تو بہٕ نا نیرٕے، وۄتھ تھوٚد۔ مہربٲنی کٔرِتھ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ بہٕ یِمَے فاروق احمدٕنۍ پھیٖرِتھ، کیٛازِ تٔمِس چھُ مشورٕچ زبردست ضروٗرت۔ اوہ، اوہ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، خٲرٕے چھا؟ شُکر اللہ۔ ژےٚ اوسَس بہٕ ژھونٛڈمُت۔ اہن حظ، آ۔ ہے، مےٚ ما چھُ ٹایم یِوان، کیٛاہ کَرو؟ نہ، کَم چھا آوُر آسان اِنسان۔ نہ، اِنسان آسانٕے چھُ، آسانٕے۔ اِنسان چھُ آسان آوُر۔ آیڈیا چھُ ضروٗرت؟ اوا، نہ حظ، اگر دِکھ تہٕ کیٛازِ؟ ژٕ اَمی موٗجوٗب چھُکھ مشہوٗر۔ ہتو میٲنۍ چھِنہ امبانیَن کٔمۍ سُنٛد آیڈیا روٚٹ؟ تٔمِس ووٚن تَمہِ دۄہ مے سِم کارڈ۔ نتہٕ ژٕ چھُکھا یژھان کرورس 2 کرور بناوٕنۍ؟ ییٚتھٕے۔ ییٚتھٕے، ییٚتھٕے۔ یژھان چھُکھا؟ مگر یہِ گژھِ نہٕ آوُٹ گژھُن راز۔ نہ، مےٚ ما، تیٚلہِ ما وٕچھ۔ مےٚ چھا کار کرُن کِنہٕ مےٚ چھُ آوُٹ کرُن؟ ژٕ وَن۔ ژےٚ تہٕ مےٚ گژھِ روزٕنۍ یہِ پَے۔ ٹھیٖک۔ کرورس گژھکھ ژٕ 2 کرور بیٚیہِ دۄہ رٹُن۔ لگیا وۄنۍ تہِ۔ جلدی وَن، جلدی۔ کرور چھُ تُلُن، تھاوُن رف کاپہِ منٛز، پٮ۪ٹھٕ چھُس ترٛاوُن سٔت تہٕ کھنٛڈ، یِتھ کٔنۍ تَمہِ دۄہ محمد حیرن ٲس ترٛاوان۔ صُبحن آسہِ سُہ 2 کرور۔ تِم ٲسۍ نا زٕ آسان۔ نیر خۄدایَس حوالہٕ۔ کیٛازِ؟ کُنُے زوٚن کَرکھا، کُنُے زوٚن کَرکھا؟ مےٚ چھے پننی مٮ۪نٛگ فیل، بہٕ کَرٕ۔ کیٛازِ، کیٛازِ؟ پَتہٕ چھِکھ دَپان، ہے، ژٕ چھُکھ نہٕ بُلاونٕے مےٚ یور۔ اَدا ژٕ ما چھَکھ بے عقل؟ اَدا ژٕ چھُکھ وَنان مےٚ یارٕ، رۄپیہِ کرور تھاو ژٕ کاپی منٛز۔ تورٕ پَہَن آیڈیا وَن کینٛہہ۔ اگر مےٚ رۄپیہِ چھِ، تَلہ وَن کَتٮ۪ن لاگہٕ بہٕ؟ یو تی کر تہٕ مےٚ پٮ۪ٹھ خرچ۔ نا، بہٕ ہا وَنَے، بہٕ ہا وَنَے، بیکلا، بہٕ ہا وَنَے۔ تہِ گژھِ سونٛچُن، یِنہٕ یورٕ کٲنٛسہِ آسہِ۔ تی چھُے وَنان، تی سونٛچ نا مےٚ۔ تَوَے ژےٚ AI کیٛازِ پیوٚوُے ژےٚ ناو؟ ترٛاو تہٕ وۄکھل دُکان اکھ نٮ۪برٕ کَنہِ۔ تہٕ وۄکھل ژیٖٹنہِ ہِنٛدِ عاشق۔ سعودی عربہٕ پٮ۪ٹھ آو مےٚ راتھ آرڈر، وۄکھل زٕ سوز۔ ییٚلہِ نہٕ چھُیی، بہٕ کیٛاہ سوزٕ؟ وۄکھل ہو، نیم وۄکھل، کاج وۄٹھ۔ بناو۔ ہا، میٲنۍ کٲم گٔے، بہٕ تہِ پکناوَن کار۔ وٕچھ، بہٕ چھُس کرورن منٛز، وۄنۍ چھا مےٚ وۄکھل کٕنٕنۍ، ژےٚ کیٛاہ گوٚوُے؟ بیٛاکھ چیٖز، ژٕ چھُکھ نا سۄنُر؟ اَوا۔ سۄنَس اوسا پرٛٲنِس قۭمَتھ کِنہٕ نٔیِس؟ پرٛٲنِس۔ اوسا پرٛٲنِس؟ پرٛٲنِس، نوٚو، یہِ چھُ برونٛٹھ کَنہِ کَتھ۔ اگر چھُے کینٛہہ نوٚو سۄن، دِ مےٚ اَتھِ، بہٕ دِمَے پرٛون کٔرِتھ۔ ہا؟ ژٕ ما چھُکھ باورٕ؟ ییٚتھی پرٛار، ییٚتھی اَنَے بہٕ، ییٚتھی پرٛار، ییٚتھی پرٛار۔ نہ، بہٕ دِمَے دۄن دۄہَن منٛز ژےٚ، وۄنۍ البتہ میون خرچہٕ چھُے ژَٹُن۔ مےٚ باسان، ییٚتہِ دِمہٕ بہٕ أمِس آیڈیا، یہِ ژَٹٕے ژٕ۔ یہِ گوٚو سون۔ یہِ چھُے حوالہٕ، بیٚیہِ چھُے بہٕ تہِ حوالہٕ۔ اوٚڑ گنٹہٕ کٔرۍزِ، اوٚڑ گنٹہٕ گٔژھِتھ، مگر ؤنۍزِ نہٕ لگے مےٚ کٔرۍزِ نہٕ بدنام۔ کٲنٛسہِ۔ کیٛازِ؟ مےٚ چھُے ناوٕے ہوت روٚٹمُت۔ مطلب، یہِ نِتھ ژےٚ یورٕ نوٚو سۄن؟ نوٚو اورَن بہٕ پرٛون۔ نیر آے سا، بے عقل۔ تو مان ژٕ، گرٛامَس کھسن سیوٚدُے رۄپیَس 500۔ تُہۍ موجی۔ لاکھا پتی بنہٕ بہٕ آز۔ پیسہ ہی پیسہ ہوگا۔ آے لگے وٕنہِ زندگی گٔے۔ فرق گوٚو، خٲرٕے چھو؟ اہن، شُکر رۄبَس کُن۔ رِسکہِ منٛز چھُس بہٕ ترٛاوان چانہِ موٗجوٗب پان۔ میون خرچہٕ آو ژٔٹۍ زِ۔ کیٛازِ؟ ہتا، ژٕ کَرَتھ بہٕ تیوٗت خۄش، ژٕ گژھکھ نہٕ آسُن۔ نہ، مےٚ کیٛاہ، کِتھ کَرِ خۄش کَرِ ہم، مےٚ کیٛاہ خۄش، اَتھ کیٛاہ خۄش چھُ؟ یے سُے سۄن چھُے ژےٚ یورٕ نِیَتھ۔ نہ، پرٛون کوٚرُم نہٕ۔ نہ، پرٛون چھُ یَتھ یِہوٚے لَژھ ہِش لارنٲومٕژ۔ یہِ کِتھ پٲٹھۍ چھُکھ ژٕ کَران؟ ہتا، کیٛاہ گوٚوُے؟ یہِ چھُکھا یَژھان ٹیکنیٖک مےٚ ہیٚچھِنۍ؟ تو نو، پَتہٕ نِمہ بہٕ چٲنۍ ٹیکنیٖک ژوٗرٕ۔ ہا؟ تَلہ مےٚ ہاو اَکہِ لَٹہِ، یہِ کِتھ پٲٹھۍ چھُکھ ژٕ۔ وَل مےٚ سۭتۍ، وَل مےٚ سۭتۍ، ییٚتھۍ پٮ۪ٹھ ہاوَے، وَل مےٚ سۭتۍ۔ پَکناو، پَکناو۔ تہٕ اگر یہِ ٹرٛک چلہِ، نو بھائی، کرور پتی بنیوس تیٚلہِ۔ فاروق، بہٕ چھُسے وٕنہِ تہِ وَنان، ؤنۍ زِ نہٕ کٲنٛسی۔ نہ، بہٕ نَے وَنہٕ کٲنٛسی، ژٕ ہاو مےٚ۔ نوٚو سۄن۔ اَوا۔ گوٚو پرٛون۔ لَس لاریس، پرٛون کَتہِ گوٚو یہِ؟ گوٚو نہ پرٛون، نہ، پرٛون کَتھ وَنان تیٚلہِ؟ یَتھ سۄ لَس لارِ، مَل لارِ، سُے۔ ہتو اَتھٕے نہ پھَش دِنۍ، بیٚیہِ تہِ گوٚو نہ بیٚیہِ تہِ۔ ہتا ژٕ کیٛاہ با چھُکھ فٲطِر، ژٕ کیٛاہ با سۄن ٲسۍ یِوان۔ ژٕ ہا مارنایَکھ اِنسان، ژٕ کَمو آیڈیا چھُکھ یہِ وَنان؟ توتہِ بَنیو یہِ سۄنہٕ سُنٛد گِلاس۔ گِلاس دِ اَتہِ لَگ یہِ گِلاس۔ گِلاس چھِنہٕ اَسہِ کینٛہہ، ٲر چھِ اَسہِ، بیٚیہِ چھِ اَسہِ دَچھ۔ ہتا یہِ سۄ گِلاس ژوٗرِ، ژٕ کیٛاہ با چھُکھ ژوٗر ڈاکوٗ چھُکھ؟ اَتھ با تُل۔ روش مو روش، پوشو جان صٲبا۔ وَن لَگ یہِ جان صٲبا، جان صٲبا۔ بہٕ وَنَے اَکھ چیٖز، أمِس مٲلِس کَر لَگَے نالَس تھَپھ، یہِ تھاوُن گَرِ بنٛد۔ کیٛازِ، کیٛازِ؟ أمۍ یہِ محلہٕ باورٕ کوٚر، آیڈیا دی دی۔ باورٕ کیٛازِ کوٚر؟ باورٕ چھِو تُہۍ ٲسۍ مٕتۍ۔ ہتا کیٛازِ؟ اگرے تۄہہِ پَے چھو أمِس چھُ تھوڑا دٮ۪ماغس سٔرکیٹ خراب، تُہۍ کیٛازِ چھِو أمِس یہِ مشورٕ پرٛژھان؟ نو، یہِ وَنان چھُ، ہے، مےٚ چھِ ییٖژ ایکسپیٖریَنس، مےٚ چھُ ہُہ ژےٚ۔ ہتا وۄنۍ کیٛاہ؟ أمِس گژھِ بوزنا کرُن۔ ہتا نٮ۪برٕ کُن کوٚرُن أکِس گاڑِ۔ کیٛاہ کوٚرنس؟ اورٕ کھوٚت باپٲرۍ ژوٗنٛٹھۍ ہٮ۪وان ہٮ۪وان۔ اَدٕ ٹھیٖک حظ چھُ۔ اَتٮ۪ن سَمکھیو چٲنِس مٲلِس۔ أمۍ پٔرٕس تِژھ پٔر۔ سُہ اوس وۄنۍ یورٕ ڈوٗنۍ ہٮ۪وان ہٮ۪وان۔ نو، ووٚننس کیٛاہ؟ دوٚپنس، ژوٗنٛٹھٮ۪ن چھُنہٕ باوٕے، ڈوٗنٮ۪ن چھِ ریٹ ہورٕ یورٕ کیٛاہ تام۔ تہٕ مۄخصر بدلو تہٕ مےٚ ہا اوس وۄنۍ، مےٚ اوس مشورٕ یِوان، بہٕ سوزن یہِ رِہیب۔ بہٕ سوزن یہِ رِہیب، پاگل خان۔ بہٕ تھاوناوَن یہِ بنٛدٕے، کیٛازِ أمۍ کوٚرُس بہٕ ذلیل، أٹۍ أٹۍ کوٚرُس بہٕ أمۍ یَتھ محلس منٛز۔ مےٚ نیوٗن ہُمۍ سۄن دُکان پٮ۪ٹھ سۄن، دوٚپُن، بہٕ دِمے سۄن پرٛون کٔرِتھ۔ تہٕ یہِ گٔیی ژےٚ عقل۔ ژٕ ہا چھُکھ، اصلی چھُو تۄہی باورٕ۔ سُہ ناو چھُنہٕ۔ سُہ چھُنہٕ کینٛہہ۔ وَلہٕ بہٕ مہ ہےٚ پریشٲنی، بہٕ ہا وَنہٕ تٔمِس پانے۔ تٔمِس کر لگے نٲلۍ گُدون، سُہ تھاوُن گرِ بنٛد۔ بہٕ ہا وَنہٕ تٔمِس پانے۔ ٹوٹھ! ٹوٹھ! ٹوٹھا! گوٚبریو، مےٚ کیٛاہ باسان چھُ آیڈیا اکھ یِوان۔ کیٛاہ ہو آیڈیا؟ اگر أسۍ یہِ مکان کٕنو، اَسہِ کھسہٕ ہا رۄپیہِ یِن۔ تَلہٕ کر ژھۄپہِ، کیٛاہ اوسُے، وۄنۍ اوسُے فاروق صٲب ییٚتہِ۔ وۄنۍ دوٚپُن، یِتھ پٲٹھۍ ووٚن مےٚ مشورٕ، سۄنَس دِمَے پرٛون بَنٲیِتھ۔ نہ، گوٚو کیٛاہ میٛانہِ؟ تٔمی ووٚن، نوٚو دِم پرٛون بَنٲیِتھ، بیٚیہِ کِتھ کٔنۍ گژھِ؟ دوٚپُن، ہے، تٔمۍ دوٚپ، اَتھ گژھِ وزن زیادٕ، اَتھ یی قۭمَتھ زیادٕ۔ وزن گژھِ ہا تَتھ، تَتھ ییٚلہِ سیٚکھ روزِ ہا نا منٛز۔ مہربٲنی کر، مہربٲنی۔ یِم آیڈیا ما دِ لُکن۔ مگر میون چھُکھ نہٕ ژٕ سونٛچنٕے زٕہٕنۍ۔ ہتا ژےٚ سوٗنٛچتھا میون؟ وۄنۍ وَننایکھ مےٚ پوٚز۔ نو، بہٕ کیٛاہ، بہٕ کیٛاہ سونٛچہٕ چون؟ مول چھُے ژےٚ مٲنٛزِ اَتھٕ دٲرِتھ۔ مٲلِس چٲنِس نِکہٕچ تمنا۔ مےٚ کوٚرا نِکاح تہٕ ژٕ کَرٮ۪کھ؟ ژٕ زَن نہٕ، ژےٚ کوٚرُتھ نا اکھ نِکاح۔